فِکَس اَندَر چھِ أسۍ پَران کِتابُ الزَکات اور اَتھ منٛز سَپدایو أسۍ پَتھ کُن شروط الزَکات اور بیٚیہِ یِم تَتھ سۭتۍ چیٖز تعلُقات ٲسۍ تھاوان. اَمہِ پَتہٕ چھُ وۄنۍ نوٚو باب گژھان شروٗع. ٹھیٖک چھا, سُہ گوٚو کَتھ کَتھ چیٖزَس پٮ۪ٹھ کۭژاہ کیٛاہ زَکات کھَسان چھےٚ. گۄڈنیُکُے چھُ دَپان بابوٗ زَکاتِ بہیٖمَتِ الانعام, یعنی سُہ باب یَتھ منٛز ذِکِر چھُ آمُت کَرنہٕ کہِ یِم بہیٖمَتِ الانعام چھِ یعنی چوپایا جانوَر یِم چھِ تِہِنٛز زَکات کیٛاہ چھِ. اور یُس یہِ مُصنِفَن چھُ کوٚرمُت یا باقٕے یِم اہلِ علم چھِ, مُصنِفَن تہِ چھُ کوٚرمُت شروٗع بہیٖمَتِ الانعامَس منٛز اَمہِ وجہ سۭتۍ کیٛازِکہِ تِم چھِ اِقتِدا کَران تَمہِ حدیٖثٕچ, یُس حدیٖث چھُ آمُت بُخاریَس اَندَر تہِ چھُ انس بن مالک رضی اللہ تعالیٰ صٲبُن, تِم چھِ بیان کَران کہِ ابوٗ بکر صدیٖق رضی اللہ تعالیٰ سوٗز تِمَن لیکھِتھ یہِ حظ یہِ چِٹھِ منٛز کہِ رسول اللہ صلی اللہ علیہ وسلمو کۭژاہ زکات ٲس کٔمِس پٮ۪ٹھ فرض کٔرمٕژ, اور تَمی سٹاٹ تَتھ منٛز چھِ سٹاٹ گژھان زکات کَمہِ سۭتۍ, بہیٖمَتِ الانعام. یعنی یہِ اوس اہلِ علمَن ہُنٛد یا سلفَن ہُنٛد, اہلِ علمَن ہُنٛد اوس آسان یہِ کہِ تِم ٲسۍ یِمَن معاملاتَن اَندَر تہِ اِقتِدا کَران شریعتَس, اِقتِدا کَران قُرآنَس یا رسول اللہ صلی اللہ علیہ وسلم. اور بہیٖمَتِ الانعام مطلب یِمَن کیٛازِ چھِ بہیٖما وَنان, کیٛازِکہِ یعنی یِم چھِنہٕ ہٮ۪کان کَلام کٔرِتھ کینٛہہ, سُہ کَلام یُس سَمجھِنۍ یی أسۍ سَمجھو سُہ, یہِ چھُ درٛامُت تَمی منٛز یَتھ منٛز ییٚمہِ منٛز أسۍ وَنو اِبہام چھِنہٕ أسۍ وَنان, ایمبِگیوٗٹی یَتھ منٛز آسہِ, ٹھیٖک چھا, تَمی چھِ یِمَن وَنان بہیٖمَتِ الانعام سانہِ خٲطرٕ. البتہ پانہٕ ؤنۍ چھُ جانوَرَس کَتھ آسان, تِمَن کیٛاہ پَنٕنۍ بوٗل چھِ, سُہ آسہِ تِمَن پَنٕنۍ فِکرِ تَران ہر کٲنٛسہِ, البتہ سانہِ خٲطرٕ چھِ تِم بہیٖما, یعنی یِہِنٛدِس آوازِ اَندَر سانہِ خٲطرٕ کیٛاہ چھُ, اِبہام چھُ. بہرحال یِم بہیٖمَتِ الانعام چھِ یِم چھِ ثَلاثَتُ اصناف, یِم چھِ مین ترٛےٚ, اِبل, اِبل کیٛاہ گوٚو اوٗنٛٹ, بَکَر غاو, بیٚیہِ وَلغنم, بیٚیہِ یِم شیٖپ وغیرہ آسان چھِ. ٹھیٖک چھا, اِبلَس اَندَر چھُ یِوان چاہے میل ٲسِن یا چاہے فیٖمیل ٲسِن. ٹھیٖک چھا, یہِ چھُ اَسہِ کٔشیٖرِ منٛز چھُ بعض اوقات قۄربان کیٛاہ, بعض اوقات چھِ یِتھ پٲٹھۍ تہِ وَنان کٲنٛسہِ پُجَس ہے ژٕ ما چھُکھ گَبہِ ماز کھٮ۪وناوان. ٹھیٖک چھا, چاہے قۄربان میل یی کَرنہٕ کِنہٕ فیٖمیل یی کَرنہٕ, تَتھ منٛز چھُنہٕ کانٛہہ حرج وغیرہ کِہیٖنۍ. اِبلَس منٛز چھُ یِوان اِبل تہِ تہٕ ناکہ, ناکہ گٔے اوٗنٛٹنی, اِبل گوٚو اوٗنٛٹ, اور اَتھ منٛز چھُ یِوان یَتھ أسۍ وَنو مِثال عربی اوٗنٛٹ یَتھ وَنان چھِ. ٹھیٖک چھا, اور بیٛاکھ چھُ یِوان بختی چھِ تِمَن وَنان, بختی گٔے تِم یِمَن زٕ ہمپٕس آسان چھِ, یا بختی اوٗنٛٹ گٔے کٕم, یِمَن زٕ ہمپٕس آسان چھِ, وٕچھمُت چھُو تُہۍ تِم اوٗنٛٹ, ہاں تِمَن چھِ وَنان یِمَن لہا سَنمان, تَتھ تِمَن چھِ آسان زٕ ہمپٕس. یِم تہِ چھِ یِوان کَتھ اَندَر, اِبلَسٕے اَندَر. یوٚتَتھ تانۍ گاوِ ہُنٛد تعلُق چھُ, اَتھ منٛز چھُ یعنی دان تہِ, اَتھ ثَوُر یَتھ عربی پٲٹھۍ چھِ وَنان, دان تہِ تہٕ بَکر گاو تہِ چھےٚ. اور یِتھَے پٲٹھۍ چھُ اَتھ منٛز شامِل گژھان الجوامیٖس, جوامیٖس گٔے بَفلوز مٲشہِ چھےٚ, اور اَتھ پٮ۪ٹھ چھُ اِختِل, البتہ اِبن مُنذِر رحمہ اللہ صٲب یا باقٕے علما کینٛہہ چھِ تِم چھِ اَتھ پٮ۪ٹھ اِجما نقٕل کَران. ٹھیٖک چھا, کہِ مٲج تہِ کَتھ کیٹَگٔری اَندَر چھےٚ یِوان, سۄ تہِ چھےٚ یِوان بہیٖمَتِ الانعام کِسٕے کیٹَگٔری یَس اَندَر. اور غنم یُس آسان چھُ تَتھ منٛز گٔے ژھاوُل, ژھاوجہِ, کَٹھ, گَبہِ وغیرہ. ٹھیٖک چھا, دۄنوَے یِم ژھاوٕلۍ تہٕ کَٹھ, اور یِہِنٛدۍ فیٖمیلٕز تہِ یِم آسان چھِ یِم تہِ چھِ یِوان کَتھ اَندَر. البتہ اہلِ علم چھِ بیان کَران ہِرَن چھَنہٕ اَتھ منٛز یِوان, ہِرَن ڈِیَر یۄس آسان چھَنہٕ سۄ یی نہٕ اَتھ اَندَر کینٛہہ, کیٛازِکہِ سۄ چھَنہٕ بہیٖمَتِ الانعامَس اَندَر یِوان یَتھ یَتھ قۄربان یی کَرنہٕ یا یَتھ زکات یی دِنہٕ. اور یُس اَمِچ دٔلیٖل چھَنہ یہِ چھُ یِہوٚے رِوایت یُس سون انس بن مالک رضی اللہ تعالیٰ صٲب چھُ بیان کَران کہِ ابوٗ بکر صدیٖق رضی اللہ تعالیٰ ہَس لیوٚکھ مےٚ, یعنی انس بن مالک رضی اللہ تعالیٰ ہَس, اور یہِ چھِ بُخاریِچ رِوایت, تَتھ منٛز چھُ آمُت دَپان ہاذِہِ فَرِیضَتُ الصَّدَقَہ, یہِ ہَسا چھُ سُہ فرض صدقہٕ, الَّتِی فَرَضَہَ النَّبِیُّ صَلَّى اللّٰهُ عَلَیْهِ وَسَلَّم عَلَى الْمُسْلِمِیٖنَ, یُس فرض کوٚرمُت چھُ نبی اکرم صلی اللہ علیہ وسلم مُسلمانَن پٮ۪ٹھ, یعنی اللہ سبحانہ و تعالیٰ ہَن کٔر زکات فرض. ٹھیٖک, اور تَمہِ پَتہٕ یۄس وۄنۍ وضاحت کٔر سۄ کٔمۍ کٔر, نبی اکرم صلی اللہ علیہ وسلم, اور تِمَن پٮ۪ٹھ ٲس وحی نازِل گژھان, یعنی یہِ اوس سورُے اللہ تعالیٰ سٕنٛدِ طرفہٕ. ٹھیٖک چھا, مین یُس یہِ چیٖز چھُنہ یُس اَسہِ بہیٖمَتِ الانعامُک پَرُن چھُ, اَتھ منٛز چھِ اَسہِ ژور شرط, یِمَن ژۄن شرطَن أنٛدۍ أنٛدۍ نَژِ یہِ سورُے چھےٚ. یِم ژور شرط آیہِ سَمٕجھ,
درس گھر آسان بلکہ یہ ثورے شرط سے پہ صرف وضاحت کریں تمہ وز یم وز ونو نصاب کوتا کت کوت تان کوتا زکات کھسان اور آج سے وچان آج چھ تیوت معاملہ کی یعنی خاص کر سنس معاشرس اندر نہ اونٹی نہ تیت پہ گاوے تو نہ تیت پہ کٹ وغیرہ آسان البتہ علم علم حاصل کر گک بلوگن نصاب یم کت حدس تان گھن واتن یم گھن اکس مقررہ تت نصابس حدس تان واتن یس شریعتن یمن پہ مقرر کورمت سہ گو بلوگن نصاب کہ اس چاہے اونٹ آسہ چاہے گاو آسن چاہے کٹ آسن یم گھن اکس نصابس تان واتن یت نصابس پہ یمن پہ زکات واجب گھان ٹھیک دم کیا حولان الحول یمن گھ وری مکمل گزرن ٹھیک یعنی یل اخ نصابس واتی اور ات یہ نصاب روز برابر کتس کالس وری صرف ایکسیپشن اس پتھ کن بیان کور تم وز وون مے کہ اگر مثال کے طور پر اس پرو نا مثال پانچن اونٹن زکات کھسان ٹھیک پانچن اونٹن کھسان اخ ثاوی زکات یتھے پانچ اونٹ آسان یہ زن ووت یہ ون اٹھ یا نو ٹھیک ات کھس توتہ اکی زکات یوتان یہ دہ وات یتھے دہ وات ات کھسان زٕ ثاوجہ زکات ٹھیک وہ اگر نو اونٹ اور زٕ رٮ۪تھ برونٹھ یا رٮ۪تھ برونٹھ زاو اکس اونٹنی بچہ یہ گے نا مکمل دہ یہ گھر اصلس ستن یت کن پتھ کن وون ربہ تجارہ یہ پور تم وز کہ انسانس اگر مال آسان پتہ یہ نفع زینان سی زکات کڑن وز تھی ستن ایڈ کرنا مین کیپٹل منی اس آسان سی تھی ستن جمع کرنا اور سرسے مالس یہ زکات کڑنا اتھے پاٹھی اگر مز باقی جان بچہ زاو امس کت ایڈ کرن امس مکمل یل تمس یل تم بچہ کی وجہ ستن نصاب مکمل گھر بعض اوقات آسان شے اونٹ شین اونٹن آسان شین اونٹن مز مثال ثور اونٹنی اور یمن زائی یمن زائی ترے بچہ شے ترے کس گئی تم پتہ تہ گژھہ نہ زکات واجب کی تم پتہ تہ یمن کس دین اکی ثاو ٹھیک چھا باقی وضاحت گژھہ برونٹھ کن انشاء اللہ تریم چھو ان تکون صائمہ صائمہ گو یم پانے چرن واجن آسان صائمہ گو تم جانور کہ یم آسان مباح گاسس پہ پلا مباح معنی گو کہ اس اللہ تعالیٰ سن طرف یم نوان مثال اگر واریاہ وچھوک یم کٹ وغیرہ آسان تم چھ رت کال کھالان پہاڑن کن پتہ تم تٹی تھوان پتہ تم شامس یا بز بعض اوقات ریت دوی ریت ترے ریت وسان پتہ تم آسان گمت بڑ ٹھیک یعنی تمن پہ کیا گھان واجب تمن پہ زکات گھان واجب ٹھیک اگر وۄنۍ تم جانور آسان یمن جانورن پانے مالکس پھل پے تراون گاس پے دیُن ٹھیک تمن پہ زکات آسان کی ٹھیک سمجھ چھا یوان انت کون سا یما چھ تریم شرط کہ یم کیا گژھن آسن یم گژھن آسن پانے چرن واجب اور ژورم چھ اللہ تکون عاملہ یم گژھن نہ عامل آسن کی یعنی یم گژھن نہ آسن مزوری خاطر کی آز چھ وۄنۍ کم مثال برونٹھ اوس مثال گاو یا داند ٲسۍ لاگان کتھ بیل گاڑی یتھ أسۍ ونان چھِ ٹھیک چھا یا بور سارنہٕ خٲطرٕ یا حل جوتنہٕ خٲطرٕ اگر تِتھ پٲٹھۍ آسان یِم امہِ خٲطرٕ آسان تِم چھِنہٕ تِمن چھِنہٕ زکات کھسان عامل یِم آسان تِمن چھِنہٕ زکات کھسان سمجھ چھا یِوان یِم چھِ مین کٔژ شرط ژور شرط ٹھیک چھا وۄنۍ گژھِ یِمن وضاحت گوٚو گۄڈنیُک وٕچھو أسۍ یِتھ پٲٹھۍ بیان کران اہل علم القسم الاول ان تکون عروض التجارہ یعنی گۄڈنیتھٕے وٕچھو أسۍ کہِ بعض اوقات ہیٚکن کٲنٛسہِ ٲسِتھ ہتن منٛز تٔمِس آسن گاوٕ یا تٔمِس آسن اونٹ یا تٔمِس آسن کٹھ وغیرہ یِم آسن ہتن منٛز مگر تِم آسن تجارتہٕ خٲطرٕ کتھ آسان تِم کمہِ خٲطرٕ آسن یعنی تِم آسن مثال کے طور پر کانٛہہ انسان چھُ انان پالان پتہٕ کٕنان تٔمِس کمہِ خٲطرٕ چھےٚ تجارت خٲطرٕ دَپان فہادِہی تُزکی زکات العروض یہِ اَتھ یۄس زکات یی کَڑنہٕ یی نہٕ جانورَس زکات کَڑنہٕ کینٛہہ کَتھ چھا سَمجھ یِوان یی نہٕ کٔمِس کَڑنہٕ زکات جانورَس کینٛہہ یی عروض تجارتَس اَندَر یعنی یُس یہِ اَتھ پونٛسہٕ کَماوان چھُ أمِس چھِ تَتھ زکات دِنۍ یہِ ہیٚکہِ بعض اوقات نِصاب کَم تہِ ٲسِتھ مِثال کے طور پر کانٛہہ اِنسان چھُ أمِس چھُ لَچھَس لَچھ رۄپیہِ چھُ أمِس نِصاب یا مِثال دَہ لَچھ رۄپیہِ چھُ أمِس نِصاب
دہن لچن من امس مثال امس ساڑ نو لچھ یا نو لچھ گمت مکمل ٹھیک چھا مگر امس اس اونٹ تجارت خطر ام کن یہ امس زون ات پونس مثال ام زون ات لچھ روپیے مثال امس ات اکس اونٹ کس امس لچھس روپیس تہ دین زکات اگر یہ چاہے اکوئی جانور تہ کیاز کہ یہ عروض تجارت اندر اور عروض تجارت اس اعتماد گسان سہ چھ گسان قیمتس پہ سہ گسان جنسس پہ ہتھ جانورس پہ آوا سمجھ دوم السائمہ کیم کیا گسان آسن وی سائمہ یعنی المعدت للضرر والنسل چاہے یم رٹمت آسن یعنی دود کڑن خاطر تہ یا نسل بڑاون خاطر تہ مگر یم کیا گسان سیت آسن مگر السائمہ یم گسان پانے چرن واجنے آسن جانور یم گسان نہ آسن یمن گژھ نہ پیوان آسن گاس مل انن یا کھالن یعنی تم خاطر گژھ نہ پین محنت کرن اکس جانور رچھن والس انسانس کہین یعنی تی بیان کران وہی لتی ترعا یہ سا گوسو یم پانے آسن کیا کران پانے آسن چران ٹھیک چھا اور تریم چھو دپا المعلوفتو معلوفہ گئی تم یمن گاس آس پیوان تراون چاہے تم آسن المتخذہ للضرر والنسل چاہے تمن تہ دود یا نسل بڑھانے خاطر آسن مگر تمن کیا پیوان تمن آس گاس پیوان تراون دپا وہی لتی یم ہسا تم یشتری لہا صاحبہا الالف دپان یمن خاطر اس یہ رچھن وول آس جانور رچھن وول آس امس آس مل پیوان ہن گاس او یحسدہ یا ژٹن پیوان او یحشہ لہا یعنی کھالن پیوان یا ژٹن پیوان یہند خاطر فہذہ لیس فیہا زکات اطلاقا ات یمن جانورن پہ چھئی نہ زکات ولو بلغت ما بلغت چاہے یم یہنز تعداد کچھ تہ وات ٹھیک چھا چاہے یہنز تعداد کچھ تہ وات اس کو سنبھال کے اس کو آپ بیٹھے تھے نا ادھر چلو بیٹھو ادھر دپا لأنها ليست من عروض التجارة نہ عروض التجارة مز ولا من السوائم نہ تمو جانورو مز یم کیا یم سائمہ آسن یم پانے آسن چران اور القسم الرابع چھو العوامل القسم الرابع کیا چھو العوامل یعنی یم کام کاج خاطر آسن امہ پتہ اس مصنف بیان کران مصنف بیان کران تجیبو فی ابلن واجب ہسا اونٹس اندر و بکرین گاون اندر و غنمن غنمس اندر اذا کانت سائمہ الحول او اکثرہ یعنی تمن پہ زکات واجب یہ وز تم کیا آسن سائمہ گوڈنیک شرط پہ مصنف بیان یہ وون اس گوڈے سائمہ کیا گو نٹ شل ٹھیک چھا کہ اس یہ سائمہ مگر یل کیا آس تک اذا کانت سائمۃ الحول یل تت اخ وری گزری او اکثرہ یا وری کھت زیادہ یا وری کھت وریک اکثر حص اس یہ وریک اکثر حص ام نش مراد مثال کے طور پر یت کھا انسان کشیر مز کھا انسان امس ثاوجی یا امس بہیمۃ الانام انامو مز کھا جانور یہ نوان شین ستن رتن نوان یمن پہاڑس پہ یہ کن جائے کھیوان اتھے پہ گاس چرائے مز کھیوان مگر یتھے وند چھنا تم وز گاس وغیرہ آسان تم وز امس پیوان تراون گاس پانے ٹھیک چھا تم وز کن وجہ سے کن ٹائمس پیوان امس تراون گاس پانے اس یہ نا یہ اکثرہ گو یعنی اکثر وریک حصہ آس گزران امس جانورس ات پہ کہ یہ آس نبرمس گاسس پہ پلان تمہ پتہ چھ امس زکات آیا کت سمجھ اگر یہ کم اس گسان برابر یا کم اس گسان یعنی امس پیوان بہو رتو مز امس پیوان ستن رتن اٹھن رتن یہ پان کھیون ژون رتن یہ نبر کن کھیوان تیل کھس نہ امس پہ زکات یہ اہل علم بیان کران کہ یل کیا آس اکثر ٹائم اکثر وریک حص اس یہ آس یہ آس گاسس پہ گزار کران اس نبرم گاس آس نمس مل یا ژٹن یا وون آس پیوان کہین اور امچ اس وی دلیل چھ اس امچ دلیل یہ حدیثس اندر آمت امچ دلیل یہ حدیثس اندر مسند احمد ابو داود نسائی ابن خزیمہ حاکمس اندر اور امام بیہقی صاحب تہ روایت انمت حسن درجی روایت ہے بحزبن حکیم بیان کران پنس
بٔڑبَبَس نِش تہِ کہِ تِم ٲسۍ بیان کَران سمیتُ النبی صلی اللہ علیہ وسلم یقول، مےٚ ہسا بوٗز نبی اکرم صلی اللہ علیہ وسلم ٲسۍ فرماوان فی کُلہِ اِبِلِن سایمتِن، یعنی ہر کانٛہہ اوٗنٛٹ یُس مگر کیٛاہ آسہِ یِہوٚے سایمہ آسہِ، فی کُلہِ اربعیٖن اِبنَتُ لبوٗن، تٔمِس چھُ ہر کٲنٛسہِ اِبنَتُ لبوٗن، یہِ اِبنَتُ لبوٗن کیٛاہ چھُ یہِ گژھِ برونٛٹھ کُن، مین چھِ یہِ دٔلیٖل کہِ اِبلِن سایمتِن، کہِ یہِ کیٛاہ گژھِ آسُن، یہِ گژھِ سایمہ آسُن، ٹھیٖک چھا؟ اور امہِ پتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلم لا تفرقوا ابل عن حسابها، یعنی تفریٖقی یی نہٕ کرنہٕ حِساب موٗجوٗب، یعنی یُس اَسہِ پتھ کُن ووٚن زکات کہِ وجہ سۭتۍ ٲسۍ بعض اوقات عرب کیاہ کران پتہٕ تِمن، تِم ٲسۍ الگ کران یا جوڑان، ٹھیٖک چھا؟ تِم دۄنوے مِثال دِژ تٔمۍ وِزِ. تمہِ پتہٕ چھِ بیان کران من اتاها معتجرن فلحو اجرها، یُس زکات دی اللہ تعالیٰ سٕنٛدِ خٲطرٕ اللہ تعالیٰ سُنٛد اجر حٲصِل کرنہٕ خٲطرٕ، فلحو اجرها، تٔمۍ سٕنٛدِ خٲطرٕ چھُ تمیُک اجر. ومن من آہا، یُس وۄنۍ زکات رُکاوِ، فإن آخذها منه وشطر إبله، دَپان رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ أسۍ نِمو تٔمِس نٮ۪صف مال، یعنی تعذیٖرن، تٔمۍ سُنٛد کیٛاہ یی، تٔمۍ سُنٛد یی نٮ۪صف مال ضبط کرنہٕ، ٹھیٖک؟ عظمتن من عظمات ربنا جل وعز لا يحل لآل محمد منها شيء، اور محمد عربی علیہ الصلوۃ والسلام سٕنٛدِس اہل و عیالس خٲطرٕ چھُنہٕ أمِس کٕہٕنۍ تہِ چیٖز، زکات چھَنہٕ کَتھٕے، رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ اوس صدقہٕ تہِ منع، تِم ٲسۍ نہٕ صدقُک تہِ کھٮ۪وان، صرف ٲسۍ تِم ہِبہٕ رَٹان، یعنی گِفٹ اگر کانٛہہ دی ہا، تحفہٕ وغیرہ اگر کانٛہہ دی ہا، زکاتٕچ چھَنہٕ کَتھٕے. تی کوٚر نبی اکرم صلی اللہ علیہ وسلم بیان کہِ یُس دی سُہ دی اللہ تعالیٰ سٕنٛدِ خٲطرٕ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ اجر، یُس رُکاوِ تٔمِس یی نٮ۪صف مال کم از کم نِنہٕ. یہِ چھُ اِسلٲمی حکوٗمتَس اَنٛدر کہِ کانٛہہ خۄجہِ چھُ یہِ چھُ دَپان میون مال أمِس کیٛاہ یی کَرنہٕ، أمِس یی تعذیٖرَن نٮ۪صف مال نِنہٕ، ٹھیٖک چھا؟ مگر سۭتۍ یہِ فرمو کہِ اَمہِ منٛز چھُنہٕ کانٛہہ تہِ چیٖز حلال محمد عربی علیہ الصلوۃ والسلامَس خٲطرٕ کینٛہہ، نہ تِہنٛدِس اہل و عیالَس خٲطرٕ. اَمہِ پَتہٕ چھُ مین وۄنۍ گۄڈنٮ۪تھ وٕچھُن اَسہِ کہِ یُس اِبلَن ہُنٛد حِساب آسہِ کوٗتاہ، یُس یہِ نِصاب وغیرہ چھُنہ، مےٚ باسان یہِ کَرو اِنشاء اللہ نٔوِس کَلاس اَنٛدر، کیٛازِکہِ آز چھُ اَسہِ ہُہ تہِ اٮ۪کزام، یہِ چھُ جلدی نیرُن، أسۍ کَرو مُختصرٕے یہِ. تہٕ یُس یہِ نِصاب چھُ، یہِ چھُ مےٚ چاٹ بَنومُت، جدول چھُ مےٚ بَنومُت اَمیُک، چاٹ چھُ مےٚ بَنومُت، یہِ پَرو أسۍ، کیٛازِ اَتھ لَگہِ ٹایم اِنشاء اللہ، ٹھیٖک چھا؟ یہِ پَرو نٔوِس کَلاسَس اَنٛدَر کہِ کۭتیٛاہ، وٕنۍ چھِ اَسہِ فِلحال پَرُن اوٗنٛٹَن ہُنٛد، تَمہِ پَتہٕ گوٚو گاو، تَمہِ پَتہٕ گٔے کَٹھ وغیرہ، سُہ پَرو اِنشاء اللہ تَمہِ وِزِ، ٹھیٖک چھا؟ ہادہ ما اِندی واللہ عالم، اِن اللہ تعالیٰ عالم و احکم، وصلی اللہ علی نبی.